اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ سٔتمہِ جمٲژ ہٕنٛدۍ بچہٕ کَڑَن پَنٕنۍ اُردو کِتاب۔ اَتھ پوٚر اَسہِ اوترٕ سرینگر سے کرگِل تک اوسُس سبقَس ناو۔ وۄنۍ چھِ آز اَسہِ پَرُن اَتھ بیٛاکھ پیرا۔ لیہہ کے بعد کرگِل لداخ کا سب سے بڑا، زیادہ آباد اور بارونق قصبہ ہے۔ یہ قصبہ ننگے پہاڑوں اور ننگی پتھریلی وادیوں کے درمیان بہنے والے دریائے سورو کے کنارے پر آباد ہے، اسی لیے اسے سورو ویلی بھی کہا جاتا ہے۔ کرگِل کی اونچائی سطح سمندر سے تقریباً 2750 میٹر ہے۔ یہاں کی ناقابل کاشت زمین کو قابل کاشت بنایا گیا ہے۔ کرگِل کی آبادی کئی ہزاروں کے قریب ہے۔ سرینگر لیہہ شاہراہ کرگِل قصبہ کے بیچوں بیچ گزرتی ہے۔ سرینگر سے لیہہ جانے والی اور لیہہ سے سرینگر آنے والی اکثر گاڑیاں رات کو کرگِل میں ہی ٹھہرتی ہیں، جس سے اس جگہ کی رونق میں اضافہ ہو جاتا ہے۔ سیاحوں اور دیگر مسافروں کی آمد کی وجہ سے یہاں کئی ہوٹل اور بازار وجود میں آ گئے ہیں، جس کا اچھا اثر یہاں کی معیشت پر بھی پڑا ہے۔ کرگِل میں ہر طرف بید کے درخت نظر آتے ہیں۔ ان سے یہاں کے لوگوں کی ایندھن اور چارے وغیرہ کی ضرورت پوری ہو جاتی ہے۔ اس جگہ چھوٹے سیب، خوبیانے اور دوسری پھلوں کے ساتھ ساتھ جوار اور گیہوں کی پیداوار بھی ہوتی ہے۔ یہاں کے پھل چھوٹے چھوٹے مگر بہت رسدار اور میٹھے ہوتے ہیں۔ اس چھوٹے سے قطعۂ زمین سے زیادہ سے زیادہ پیداوار حاصل کرنے کی غرض سے یہاں عموماً سال میں دو فصلیں اگائی جاتی ہیں۔ گویا علاقہ ملک سے الگ تھلگ ہونے اور جغرافی وجوہات کی بنا پر تعلیمی اور معاشی لحاظ سے پسماندہ ہے، مگر اب جدید تعلیم کی طرف سے توجہ دی جانے لگی ہے۔ اب زیادہ سے زیادہ بچے اسکول جاتے ہیں۔ اب یہاں بہت سے تعلیمی ادارے موجود ہیں، جن میں پرائمری و مڈل اسکول، ہائر سیکنڈری اسکول اور ڈگری کالج شامل ہیں۔ کئی اسکول خالص لڑکیوں کے لیے ہیں۔ اگرچہ لداخ کی شرح خاندانی بہت کم ہے، مگر تعلیم کی طرف رغبت کی وجہ سے اس شرح میں اضافہ ہو رہا ہے۔ دَپان یہِ ہسا چھُ لیہہ تہٕ کرگِل لداخ ہسا چھِ، سُہ ہسا چھِ بَڑٕ زیادٕ آباد تہٕ بارونق و خوٗبصوٗرت قصبہٕ چھِ۔ یہِ چھِ ننگے پہاڑ، پہاڑوں چھُ اَتہِ، پہاڑ چھِ ننٛگہٕ، پتھریلی وادیاں چھِ، دریاو بہنے والی، دریاو سورو کے کنارے، دَپان یُس دریاو درمیان چھِ وَسان اَتھ وادی منٛز، تَتھ ہسا چھِ دریاو سورو کنارے پر آباد ہے، سُہ ہسا چھِ تَتھ بٔٹھِس، تٔتھۍ کِنارَس سۭتۍ ہسا چھِ سُہ آباد، اس لیے اسے سورو ویلی، اَتھ چھِ تَوَے وَنان سورو ویلی، اَمی دٔریاوُک ناو چھُکھ اَتھ دیُتمُت۔ کرگِل کی اونچائی سب، دَپان کرگِلٕچ اونچائی ہسا چھِ سطح سمندرس تقریباً 2700 میٖٹر، 750 میٖٹر چھِ یہِ۔ یہاں کی ناقابل، دَپان یُس یہِ زٔمیٖن ناقابل ٲس، یَتھ نہٕ کاشت بَنان اوس کینٛہہ، سُہ ہسا بَنٲوٕکھ یِمو کاشت۔ سُہ ہسا کٔرٕکھ أمۍ قٲبِل کاشت بَنٲوِتھ، قٲبِل۔ تَتھ ہسا چھِ وۄنۍ فصل بَنان۔ دَپان کرگِلٕچ آبٲدی ہسا چھِ کینٛہہ ہزاروں قریٖب، کئی ہزاروں کے قریب ہے۔ سۄ ہسا ٲس واریاہَن ؤرِیَن برونٛہہ تَتِچ آبٲدی۔ سرینگرٕچ لیہہ کرگِل قصبہ، سُہ چھُ بیچوں بیچ گزرتی ہے سرینگر تہٕ لیہہ کرگِلَس قصبَس منٛز باگ۔ سرینگر، یُس ہسا سرینگر لیہہ گژھن واجیٚنۍ گٲڑۍ چھِ یا سرینگر یِنہٕ واجیٚنۍ گٲڑۍ چھِ، سۄ ہسا چھِ اکثر راتَس رُکان کرگِلَس منٛز۔ دَپان ییٚمہِ سۭتۍ اَتھ جایہِ ہسا چھِ بَڑٕ رونق تہٕ واریاہ زیادٕ ہسا چھَس اَمہِ سۭتۍ رونق بَڑیمٕژ، کَمہِ سۭتۍ؟ ییٚمہِ سۭتۍ گاڑِ چھِ رُکان اَتہِ راتَس، ٹھہرتی ہے، آتی ہے سرینگر سے آنے والی گاڑیاں۔ اکثر یِم سرینگر یِوان چھِ گاڑِ، تِم چھِ اکثر روزان أتی۔ دَپان سیاحُن گٔے، یِم سیاح یِوان چھِ اور، ٹوٗرِسٹ یِوان چھِ یِم، دَپان اَتہِ ہسا چھِ واریاہ رَش اَمہِ سۭتۍ، ہوٹلَن منٛز، بازارَن منٛز، اَمہِ سۭتۍ ہسا آو وجوٗدَس منٛز یہِ کرگِل۔ کَمہِ سۭتۍ؟ یِم یِوان چھِ یِم سیاح اور۔ اَتیُک تعداد چھِ آسان واریاہ، دَپان ییٚمہِ سۭتۍ ہسا واریاہ اَثر پیوٚو اَتھ ماحولَس پٮ۪ٹھ اَتہِ۔ دَپان کرگِلَس منٛز ہسا چھِ واریاہ کُلۍ، بید گٔے کُلٮ۪ن ہُنٛد ناو، یِم چھِ کُلۍ اَکھ ذات، درخت، تَتہِ چھِ یِوان یِمَے نظرِ۔ دَپان ییٚمہِ سۭتۍ ہسا لوٗکَن لٔکٕر چھِ بَنان، زیُن چھُ بَنان۔ واریاہ چاروایَن چھُ گاسہٕ بَنان اَمہِ سۭتۍ، یُس یہِ یِم کُلۍ چھِ اَتہِ۔ دَپان اَتھ جایہِ ہسا چھِ، اَتہِ ہسا چھِ نیران لۄکٕٹۍ اَمبٕرۍ، ژیرٕ چھِ نیران۔ یِمَن پھلَن سۭتۍ ہسا چھِ جوار، گیہُم، کٕنک چھِ نیران، تَتہِ چھِ بَنان۔ اَتھ جایہِ ہسا چھِ یِم یِم چیٖز بَنان۔ دَپان بیٚیہِ ہسا چھِ لۄکُٹ پھل آسان، یہاں کے پھل چھوٹے چھوٹے، یِم لۄکٕٹۍ، اَمیُک یہِ مٮ۪وٕ ہسا چھِ آسان لۄکُٹ لۄکُٹ، مگر بہت رسدار اور میٹھے، مگر یِم ہسا چھِ رَسہٕ دار آسان، بیٚیہِ چھِ آسان مٔدٕرۍ۔ دَپان اَتھ خٕطس منٛز ہسا چھِ زٔمیٖن زیادٕ سے زیادٕ پیداوار حٲصِل کرنٕکۍ۔ دَپان عموٗماً ہسا چھِ اَتہِ زیادٕ فصل گژھان حٲصِل، مگر تَتہِ ہسا چھِ زٕ فصلہٕ نیران ؤریَس۔ دَپان مگر یہِ علاقہٕ ہسا چھِ الگ تہٕ تھلگ، یہِ چھِ پرٛٮ۪تھ کُنہِ لحاظ پَتھ، پَسمانٛد۔ یہِ چھِ تعلیٖم لحاظ تہِ، مویشی لحاظ تہِ، وۄتھنہٕ بیٚہنہٕ لحاظ تہِ، یہِ چھِ پَسمانٛد علاقہٕ، یُس پَتھ چھُ روزان علاقہٕ۔ مگر جدیٖد تعلیٖم اَمہِ خٲطرٕ ہسا چھِ، تعلیٖم خٲطرٕ ہسا چھِ توجہ دِوان یِم واریاہ۔ وۄنۍ ہسا چھِ زیادٕ کھۄتہٕ زیادٕ تہِ بَچہِ گژھان سکوٗل۔ تعلیٖم اِدارٕ تہِ چھِ موٗجوٗد، پرٛایمری سکوٗل تہِ ہسا چھِ، ہایر سکوٗل تہِ، ہایر سٮ۪کنٛڈرٛی تہِ، ڈِگری کالیج تہِ۔ دَپان اَتہِ ہسا چھِ زیادٕ پَہنَس پَران اَتہِ زیادٕ کورے۔ لداخَس منٛز ہسا چھِ واریاہ تعلیٖم لٔجمٕژ وۄنۍ گژھنہِ زیادٕ۔ وۄنۍ ہسا چھِ پَران لوٗکھ، تَنہٕ ٲسۍ نہٕ پَران کینٛہہ۔ دَپان ییٚمہِ کِنۍ تعلیٖم واریاہ رُتبہٕ چھِ یِوان دِنہٕ، بیٚیہِ چھِ زیادٕ اضافہ ہو رہا ہے، زیادٕ کھۄتہٕ زیادٕ اَتہِ ہسا چھِ وۄنۍ واریاہ تعلیٖم۔ آج ملک کے دوسرے حصوں کی طرح کرگل میں بھی مردوں کے ساتھ ساتھ عورتوں کی، دَپان اَتھ مُلکَس منٛز ہسا چھِ زیادٕ کھۄتہٕ زیادٕ زٕ حِصہٕ چھِ یِم کرگِلَس، اَتھ چھِ زَنہِ تہِ تہٕ مَرٕد تہِ، یِم ہسا یِہُنٛد کثیٖر تعداد، یِمَن چھِ کٲفی تعداد مُختلِف سرکارَن، دفترَن منٛز تہِ، ہسپتالَن منٛز، تعلیٖم اِدارَن منٛز تہِ ہسا چھِ یِم کٲم کران۔ آز پَرو بَچو یُتُے، باقٕے وَسَلام۔